İman he kol Mustafa. Samayin kiram, assalamu alaikum wa rahmatullahi wa barakatuhu. Darsi Sirati Nabawi ki hawale Vaitis guzashta Jumaat al-Mubarakah sandar Salah Hadibi kis Tat manzil aspet Yedin Nabi Rahmatu Sallallahu Alaihi Wasallam Usmani Gani Radiyallahu Ta'ala Anhu Makiken Rusahan Zichan Sardara Ni Quraishan Suit Baki Kabilken Sardaran Suit Salah Muhad Karn Khatri Yike Iskaro Umrah Patanira Wapas I'm خطری گفت و شنید خطر سوز در مکه المکرمه یلتمن سید گفت و شنید سپید حضرت عثمان غنی رضی اللہ تعالی عنہ تموت و تجویز بروٹ کین عثمان غنی رضی اللہ تعالی عنہ کہ تو ہی کیوں پار طواف کعبہ کرت اشن اعتراض کی مگر عثمان غنی رضی اللہ تعالی عنہ جواب دیوان ما کنت لعف علی حتی یطوف به رسول اللہ صلی اللہ علیہ وسلم مکہ کے لوکو قریش کے سردارو بحق نتو تائن تواف کعبہ کرت یتائن نمیون محبوب پیغمبر جناب سروری کائنات نبی رحمت صلی اللہ علیہ وسلم تواف کعبہ کرت ایم پتو رکو مصلحتن حضرت عثمان غنی رضی اللہ تعالی عنہ مکہ سندر مکہ کے سرداروں کی سسٹائمس ید دوران یہ میں تک شر پسند انصر اس شریر نوجوان انتہا پسند نوجوان یم یچان جنگ کرن مسلمانن سے مگر ایم سب اس نے یور پہل کران کہ اطراف و اکنانن اندر سراؤنگ سندر یم قبائل چھے یم بوزن کہ تم مسلمان یم بلا سلا و سامان آئے صرف طواف کعبہ کرن خطر یمنی پیٹوش تلوار یمنی ستکر جنگ مکہ کے روزن والیو اس لیے استم آت موقع کس تلاش سندر کی کان تیت موقع کو سن یت مسلمان جذبویت گیسیت اوری میدانی کارزار اسمز تلوار یت وسان یمنی ست موقع تلاش کران امی اس شب خون ماران شب خون کرن مسلمانن ہی زی تت کفلس کیمپس پیٹ یتن پڑاو ترئی تھی صحابہ کبار ادوان اللہ تعالی علیہ مجمعین شب خون چی اسلامی ہسٹری اندر اس ونان روح کی چوری چھفی حمل کرنس یم اس دوری پاسی اخرن کنی چلاوان تیر چلاوان مگر مسلمان پہرداروں منعی ہیں یم کوشش ناکام یم کوشش ناکام آز گم سے ونیوس عثمان غنی رضی اللہ تعالی عنہ یمن نش اخری حد کرنا امی خطر کے اس رکاووں نے اور دیم طرف کریم وی انتہا پسندو شدت پسندو یہ افواہ زینت مینت کی عثمان غنی رضی اللہ تعالی عنہ شہید کر یمن چھو انتہا پسندن ایتی اس مکہ سندر دوئی قسم کی لک اک تب کو اس یچان کی کنی مسلحہ تستاد کرو مسلمانن ست کا صلح
بیاق طبقو اس انتہا پسندی ہی یم شورش اس یچان پھولاون جنگ اس یچان مسلط کرن راتس دوس اس آسن پلان کرن کہ کت کن کرو اس مسلمانن پر مسلط یہ جنگ یمو شورش پسندیو انتہا پسندو کر افاق عثمان غنی رضی اللہ تعالی عنہ آئے شہید کر یہ خبر وز مسلمانن ہندس کیمپس اندر یہ تی پندہ شت مسلمان صحابہ کبار ادوان اللہ تعالی علیہ مجمعین چھ تشریف تھیت یمو یل یہ خبر بوز کہ عثمان غنی آئے شہید کرنے یم گئی جذبیت یمن آو خونس گرک کت واتن دربار گاہی جناب سروری کائنات صلی اللہ علیہ وسلم نبی رحمتو کر تحمل سان صحابہ کبار ادوان اللہ تعالی علیہ مجمعین صبر کرن تلقین کہ ٹائم آو فاروق اعظم جت حکم رسول رحمتو صلی اللہ علیہ وسلم اور فاروق اعظم درائے نبی رحمتن ہز خیم مز نبر صحابہ کبار دتک ناد وقد نادا عمر رضی اللہ تعالی عنہ ان روح القدس نزل علی رسول اللہ صلی اللہ علیہ وسلم وامر بالبیہ فخرجوا علی اسم اللہ وبایو فرمو کہ اے صحابو پیغام شو از دربار جناب سروری کائنات صلی اللہ علیہ وسلم پارے کرک یہ اس پندہن شتن صحاب سبن تانی واتنا وینی پارے یہ ندا یہ پیغام یہ اس اسلامی کیمپ واریا رقبس وٹ فولیت یہ تن پندہن شتن صحاب سبن ہن ٹینٹ اس لئیت رہائش پذیر اس واریا دہو پیٹ پیاران کے اس کرو توافی کعبہ مگر کفاری مکہ اس نے دیوان مکہ سندر داخل گسن کی فاروق اعظم چھ ندا دیوان چپر کے پسندر وقد نادا عمر رضی اللہ تعالی عنہ ان روح القدس اے صحابو نبی سندیو جانبازو نبی سندیو عاشقو نبی سندیو پروانو روح القدس یعنی جبریل امین آو وحیحت بر خدمت جناب سروری نبی رحمت ہین دربار آو حکم تُہی کریو بیت خدای سند ناو ہیت یو تو بیت کریو از دست جناب سروری کائنات حضورن ہندس دست مبارکہ پٹ کریو دی بیت تجدید بیت اسلام اندر چھ بیت اسواریہ اقسام اخ بیت چھ بیت اسلام ام سات صحابہ کبار اس بیت کران اسلام چ کلمہ پران بیاق بیت اس بیت توبہ توبہ کی الفاظ لی دہراوان اس نبی رحمت صلی اللہ علیہ وسلم دست مبارکہ اس دیوان صحابہ کبارن بیاق بیت چھ آج ونان اس بیت جہاد یہ چھ ام ساتن بیت جہاد بیت استقامت حوان رسول رحمت صلی اللہ علیہ وسلم صحابہ کبارن یہ لئے اعلان کر حضرت فاروق اعظم رضی اللہ تعالی عنہ کہ تچھو بیت کریں تجدید بیت استقامت اچھ جہاد اچھ نبی رحمتن ہندس دست مبارکہ سپیٹ گڈنک صحاب صاحب یم یہ پیغام بوز دوان تو دوران آو در خدمت جناب محمد عربی صلی اللہ علیہ وسلم امی شناو آسان سنان بن ابی سنا مرحبا کیا آسان آو سنان بن ابی سنا یہ آو عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم ابایوک علی ما فی نفسک کرنے حض میں بیت یہ کینسا تہند قلب مبارک یسان چھو تت چیز پہ تت پہ کر بیت تہ سیت یا رسول اللہ صلی اللہ علیہ وسلم امہ پتہ
یم بیعت کران صحابه کبار جوک در جوک رسول رحمتن صلی اللہ علیہ وسلم ہندس دست بارکاس پیٹ ساروی صحابو مکلو بیعت کرت سوائے جد بن قیس یہ رود اونٹس پت کن چھائے کی جی چوری کی جی کیا یہ اس منافق یہ اس منافقو ترومت ات مسلمان لشکر سندر اس میں ابتدا سندر عرض کر کے منافقو ہیو تم ساتن یہ بہانے کہ یہ مکہ سندر طواف کعبہ کرن خطر چھن کڑان رسول خدا صلی اللہ علیہ وسلم صحاب سبن کی بلکہ چھ یمن یہنس عیالس یتیم کرن خطر کڑان یہن زن گرواجن منڈ بناون خطر کڑان کیاج تور گسن چھن سہل کی تم چھ مکہ کے لوگ مسلمان نین خونک پیاسا بوچھے مسلمان نین یم کت کن انسانس چنگلس اندر ایم مکہ اس منافق آمت ات قیفل سید کی سوائے امس منافق اس یس ناو چھو آسان جد بن قیس ایم کرن بیت نبی رحمتن ہندس دست بارکاس پیٹ یرود سوری یل ساروی صحاب سبو امس بغیر مکلت بیت کرت اچھے حضرت عثمان غنی رضی اللہ تعالی عنہ روزان پات کن یس کت چھو مکہ سندر نبی رحمتو فرمو اللہم حاضہی ان عثمان فإنہو فی حاجتک و حاجت رسولک صحاب سبن بروکنی تول رسول رحمتو صلی اللہ علیہ وسلم و پانین دست بارکا تھود فرمو خیر شوال خدای ایک طرف چھو پانن دشوی دست بارکا چھو پانن حضوری پرنو صلی اللہ علیہ وسلم دچن تو خور دچن دست بارکا فرمو کی اسا چی میون ارشوال خدای خور اس دست بارکا اس فرمو کی چی عثمان غنی سن دست بارکا بچو سے تہند طرف بیعت کرا کہند طرف حضرت عثمان زنورین رضی اللہ تعالی مقام کیا چھو اسمو حضورن کوتا چھ فیدوی نبی رحمتانی دس محبت اسمز کوتا چھ یہ گرک کہ حضوران چھ مکہ آت حدیبی کس مقامس پیٹ آت پیٹ چھ تروہ میل مکستان واریا دوش عثمان گنیز گمید مکہ سندر ونیائی نیتیم واپس کین یل تیم سوزوک اور پائیگام حد کی اجدیو عمرہ کرن عثمان گنی سن وفا چھو تائتی یوت کی تیمو مون کابس تواف کرن کی بحکن توتانی کرت یوتانی میون محمد عربی تواف کرن سوابو یو سک کرن کی نبی کیا اس کرن ایتما اس کو انہی قسم خط مگر ایمینی بدنی عبادت تو تائن کرن یو تائن رسول رحمت آسن سویت سویت یو تائن گڑ آسن بروہ بروہ تاجداری کائنات صلی اللہ علیہ وسلم ادا ایچ عثمانی گنی تو تائن کی اور نبی سن ات عشقس کیا چھوی اور بدل مقامی حدیبی آس پیٹ چھی حضور پرنور عثمانی گنی سنجھے آخ زندہ آسنچ بشارت دیوان فرموان خدای یہ چوئی مینس عثمانی گنی سن دست بارکا بچ سے تہندی بدل کرن بیعت آخ چھ یہ کہ تمو دس بشارت عثمانس کورک نکین سوچوین بقیدو حیاء دیم اطاعت چھ یہ پتہ چھ نبی رحمت سی یہ بو فرمان کڑ تاہ پیٹ کر لبیک حضرت عثمانی گنی سو پھر نہیں میون پیغام سو پھر نہیں میون ون کی سو چھ وفادار سو چھ اہل وفا سو چھ اہل عشق سو چھ پروانے جناب سرور کائنات صلی اللہ علیہ وسلم بیت تو پن دست مبارک قرار حضرت عثمان غنی سن دست مبارک یہ چھ لاکٹ مقام یہ چھ عظیم شان ام ساتن مقام ملان کمس حضرت عثمان غنی رضی اللہ تعالیٰ عنہ کہ یلی رسول رحمتو صلی اللہ علیہ وسلم تہند طرف پانے بیعت کر پنس دست مبارکہ پیٹ ات کن رٹک دست مبارکہ فرمو کی گئی عثمان غنی سن بیعت مرحبا کم سنز حضرت عثمان غنی رضی اللہ تعالیٰ عنہ دست بیعت یوتا دتک مقام شرف بلندی عظمت
Hazreti Osmani Gani radıyallahu ta'ala anhun ki panun deşti mübareka jutu karar ya sago kohun deşti mübareka Hazreti Osmani Gani radıyallahu ta'ala yim alam yeli uç Rabbi kainat yim alam yeli uç azmatu veli khodaya kim suyu وقوق منظر عشقوق منظر اطاعتوق منظر فرما برداری ہند منظر ورفتگی ہند منظر حضورن فدا گژھنوق منظر ییل روح چھان چھ ذات پر ییل وچھان چھ رب کائنات تم رسول جبریل امین جبریل چھ عرض کران السلام علیک یا رسول اللہ پریو سری اعوذ باللہ الذين يبايعونك إنما يبايعون الله يد الله فوق أيديهم إعلان كور ربن إن الذين يبايعونك يا رسول الله صلى الله عليه وسلم أمين محبوب پیغمبر يمو لوكو يمو صحاب سبو يمو جانبازو يمو جانسارو يمو مجاهدينو يمو چانيو پروانو يمو چانيو عاشقو بيت کر تو هندس دشت مبارك آس پت قط پت آز دشت جناب محمد انما يبايعون الله يمو کر تو هندس دشت مبارك آس پت يمو بيت کن يمو کر يه خدا يسيد بيت بظاهر قصد کرك بيت بظاهر شي بيت حضورن سي بظاهر شي بيت تاجداري كائنات سي بظاهر شو دشت مبارکا کوند نبي رحمتن يون مگر رب فرماوان انما يبايعون الله يمو كري بيت خداي سي گئی نبي سنز اطاعت چھ کہن اطاعت نبی سنز بیعت کرین نبی سید بیعت کرین کمی سید چھ بیعت کرین ذات پاک حضرت اللہ رب کرن اعلان ید اللہ فوق ایدیہم خدای سن دشت مبارکہ تہ حض اسی یہ ہندس دشت مبارکہ اس پٹھ تم سا کیا خدای سن دشت مبارکہ تہ اس یہ ہندن اتھن پٹھ تم سا ییلی یم تہ سی تہ اس کران بظاہر کہن چھ دشت مبارکہ دبیو نبی رحمتن مگر خدائن دیت اتھ دشت مبارکہ سو مقام سو شرف سو بلندی سو اسے سو فضیلت فرمون یہ چھن یہن دشت مبارکہ یہ کرو تہ بظاہر حضورن سیت بیت مگر بابتن چھ خدائے سیت بیت بظاہر چھ رسول رحمتن دشت مبارکہ مگر فیض برکت رحمت عطا سی چھات اتھ در ذات پاک حضرت جل شان اوسس دشت خدا ہے خدا دشت خدا ہے حبیب خدا جو کی ید اللہ تھا ہاتھ بنا آپ کا آپ وہ زیشان ہے خدا سن ات خدا اندیت یہ دشت مبارکہ قرار پنن دشت مبارکہ کہن پنن دشت مبارکہ نبیین ہن دشت مبارکہ دبو چھ کہن دشت مبارکہ میون دشت مبارکہ امی چھ الیس وچھو قران سیر کرو اکی جے چھ رب کران اعلان وما رمیت اذ رمیت ولکن اللہ رمى یا تو وہ سی سو مقام یم ساتن ہجرت کرنے درائے رسول رحمت صلی اللہ علیہ وسلم تو پت چک سہ سکہ موٹ کفارن یمو پن یمن پیو چشمن انر نہ تو اس گزوے ہنین یتن در نبی رحمتن چھز دست مبارکہ پنہ دست مبارکہ سی چھچکی میچ موٹ خاک سکہ موٹ کمن کن
kufarın kun, gayr Müslüman kun. Rabbin kurelan, vama ramayta iz ramayta, walakin Allah rama. Yasas da yi meçi mot çeçmuna ya Resulullah. Yi çeçmuna ta hi ki. Yi çeçmuna ta hi ki. Bazahir ku şu çaka. Bazahir kayım tu yi meçi mot tepat koruna kufarın kun kaş. At şu bazahir aşni şi Resulü rahmatanın daşti barka. Mager Rab şu farmavan farmavan vama ramayta yeli has toy çakmu. Vama ramayta toy çakunu iz ramayta yeli çeçmu. Velakin Allah harama ya çeçtu hun Rabbi kainatın pan. Bazahir kun şu at. Bazahir şu daşti barka Resulü rahmatan sallallahu. Bazahir şu Resulü Khuday sun daşti barka. Khuday şu at daşti barka az dapan yeçü müyunu daşti barka. Kya jatan dar şu so barakat so fazilat so şan so makam at kurmut me ata yustay fikri tarun variya şu müşkil. At daşti barka sagar bazahir poet kihin çun asam az magar babayetin şu Khuday vindi hin tamam kudret şu kunza asan itmas. Kya çı asan? Khuday vindi hin sari kunzu çı asan? Itmas. Katmas. Toy daşti barka asan. Debi kithaz ki Abu Hurayra av ekdu dar khidmati janabi sarvadi kainat sallallahu alaihi wasallam kutav dar khidmati janabi muhammadi amin sallallahu alaihi wasallam ta arz kurun ya rasulullah Abu Hurayra chukaran bayan Abu Hurayra chukaran bawat farmavan kultu ya rasulullah sallallahu alaihi wasallam inni asma'u minka hadisan kaseera. Aymani Nebi rahmet sallallahu aleyhi ve sellem. Aymani tacdar sallallahu aleyhi ve sellem. Bahsus tahinish bozan var ya kalam. Tund farmudat. Hadisan kaseera. Ye tu farmawan chu bas aksar asan tunje majlis mazbit. Ye ke sa tu farmawan chu chu asan bozan panne gosho. Ansa مگر میا شو مشرف مشیم توندی فرمودات توندی فرمودات گسان مشت یا رسول اللہ صلی اللہ علیہ وسلم مگر وے نس رسول خدا فلین فلین بوٹ کیم سید گچی قوت حافظہ گورچن از میڈیکل ساینسس علاج درامت ونی کت امریکہ اس مس تہ چھن میڈیکل کالجس مس کونی علاج قوت حافظہ اس کرن شکایت حضرت ابو ہریرہ کمیچ قوتی میں اس مشرف ہے گسان یاد چھم نہیں کہ روزان واریا چھس تائنش بوزان انصاف ساشم گسان مشت انسا کیسا تم تم بوٹی من مز یاداش تا اس یہ فرمایا اس رسول خدا صلی اللہ علیہ وسلم مگر نہ چون تم نبی یہ تاجدار صلی اللہ علیہ وسلم فرماون ابو ہریرہ یمن اس اسن کپڑ چادر شانن پٹ کیا اس آسان کپڑ چادر نہیں اس لگا واریہن کامین بکار وضو کرنے وز تولی ہچ کام یہ ماں بتا والی بوت آرام کران پتہ اس پٹ تراوان شنگی تلیف ماس چن تی مین کوئی جاسا ا سفرس لگے تاپس من پتہ اسی تمام کالن پٹ ام سی تو اسی سن سٹروک نش بچان توڑ لگے تو وجو یت کیں گلو بن چ کران اس میں اس آسان کپڑ چادر ہن کمن پٹ شانن پٹ حضرت ابو ہریرہ اصحاب صفن باز صاحب صبن تے اس آسان یوس تمن تائی کلچر یوس تائی کلچر آگ بنیومت حضور فرمو اوبسو دریداک ابو ہریرہ پانینی ردا چھنی چادر کپڑ چادر یترا بروٹ کنی ورویت کیا ترا توجہ شو یکنی اتمز کیا چھ ونیو ابو ہریرہ کیا چھاڑا یہ چھاڑا میرا شن یادی روزن مشن روزن یادی یہ یاداش سو چیزا یس نہ چی اتھی نہ می یت یت نہ ژ ہکک تھپ کرت نہ ہکس با تھپ کرت نہ ہکس سائنس تھپ کرت ہکس تہ کرت کا سائنس میڈیکل کالج اس مز کا سائنس دان تیوت کا ڈاکٹر تیوت یس یاداش تہ ہک تھپ کرت یما چھ سو چیز یت فزیکل سٹرکچر چھ یما چھ کا ٹھوس چیزا پتہ وچھو ہسا ونے اگر یہ ٹھوس تہ ونے آسا بنہ کت یاداش یہ چھ رب کائنات سن مشیت کمس دی یاداش کمس دین پنہ کن فرماون سی
یہ چھاڑان ابو ہریرہ سو چیزا یس نہ ہکو وچھت نہ ہکو کن جائے انت نشی سائنس چن لیبارٹریزن مز نشی حکیمن نش میلان نشی دانان نش میلان نشی کن دکان میلان مگر یہ چھ میلان اکی دکان تات چھ ونان معرفتک دکان نبی رحمتن ابو ہریرہ انتر ایک اپڑ چادر کت کئی ورائت نہ ورائت تو چھو پتا یہ کپڑ چادر اشنے ختمات چھنا آسان چلان ختمات المعظمہ یاد تھی جی یہ سیج تیچنا تراوان کیا اجتماع یہ ختم چادر اصل میں چھو سانے مشایخان کرامو اتی کڑمت یہ ختم چادر تراوین کہ امہ سات چھ اس تراوان دسگیر دو جہانس رسول خدایس علم دارس پنن اولیاء کرامن ہند ختم یمن اس دعوت چھ کران یمن چھ اس یہ چادر تراوان پھولیت آز کرتو اس تہ خیر آتا تھا اچھ یہ حدیث دلیل یہ خیرات کرتو اس تہ نت کیا ضرورت اس حضورن فرماوین امس ترا سا کیا کپڑ چادر وہ شاید خیرات رٹ از دربار جناب محمد یل ابو ہریرہ حکم آو سوتری داک ترا سا ہے پدن چادر وہرت ام ترو روبرو جناب سروری کائنات کیا ترون پنن فبست ہو ام ترون پھیلت قال فعرف بیدی ثم قال زم فرماوان ابو ہریرہ حضور اور علی پنن دستی بارکہ یت کی دستی بارکہ نس کا چھنا چلا کمن اس توجہ چھ یکنی جنا رب ات دستی بارکہ جوان قرار پانن حضور اور علی دستی بارکہ یت کی بظاہر چھ ات مز کی ابو ہریرہ چھ نہ وچھان بظاہر چھ ات مز مگر حضور اور علی یت کی این یت کی چھ نہ رلاما ال تم لو موٹھا اس تلن یا مکای موٹھا کیا چھ پت چھ تلن موچ زرا لاما یہ بن دوس چھ یہ تلو یت کی کیا تھا بور تو کت کپڑ چادری بظاہر چھن کی ابو ہریرہ صاحب نے اتی اسا یہ کس یت سائنس اس چھن اونتن چوت آل کی ایم سی دی عقل وچھو یاداش وچھو عقل نہ یاداش وچھو یل ترو سم کال زم فرموک ابو ہریرہ وٹ سا ون یہ کیا کیا اہن بظاہر چھ ات مز کہین بہ کیا وٹ ات مگر ابو ہریرہ چھ پچ یم چھ پچھ ول یم چھ عقیدت ول سن پہ اچھی کپڑ چادر تھوان ترویت اس دپان نہ سون نبی ترائے آز ات مز خیرات انشاء اللہ اس تراوان تات مز شفش خیرات برکتش خیرات خیرات بغیر چھ تھوان اس نبی رحمت پنہ اس پچھ گھ تھوین اتھے کن رچ یت کہ ابو ہریرہ کرس رچ کم بظاہر ما ات مز کہین اچ آسا کوئنٹل کھن ٹن کھن ترت یا تخی زی ترک آسان کلو آسا بظاہر چھ کہین ابو ہریرہ ات چادر ون اس چین تہ مین گوب چادر کپڑ چادر کپڑ معمولی چادر پینچنا یل وٹک فضمم تو ہو وٹن ہسا یہ چادر فما نسی تو شاین مے تج یہ چادر لجم پن سینس سی فما نسی تو شاین باد ہو ابو ہریرہ فرما ام پتہ گو نمس زہوں کھا چیز مشت کیا ام پتہ گو نمس زہوں کھا چیز زن تو اس کمپیوٹر مز آسان فیڈ کرت یور دے کمانڈ اوڑ اس نیران تی رسول خدا اس آسان فرمت ان مے نس کران ابو ہریرہ بیان یہ اس آسان زن کمپیوٹر مز فیڈ کرت یہ چھ حدیث متفق علیہ یم الفاظ پر میں یم الفاظ چھ بخاری شریف اس مز کت مز نت چھ یہ حدیث متفق تہ کیا گو حدیث متفق علیہ یس بخاری شریف اس مز تہ آسہ مسلم شریف اس مز تہ آسہ ات حدیثس چھ اس ونان حدیث متفق یہ لبیو تہ بخاری اس اندر تہ یہ لبیو تہ کت مگر یم مے الفاظ پر نہ یم الفاظ پر مے بخاری شریف کمک کہ حضور پر نور صلی اللہ علیہ وسلم کت کن کور عطا سو چیز یس غیبی چیز اس نہ اتھ چھان دستی بارکان مز تس برکت کہ یہ قوت حافظہ اونک کتان رٹت
bazahir kaç huzurunun dasti var kazmaz ne ki am insanas kaç şuma ait et şu nebi başar aşehi vala yazıbillah şu aşehi başar ala yazıbillah asa açın tanvade davlat süit ki beytini rahmet barkat süit ki magar dasti bar ka tulik to ek yok unda vaz nisa hai haz de buhurayra farmayim pat goni me zhinti mashit fama nasitu shayyan badahu Zuhin te gönü müyayın pat kaç çiğiz mışıd. Yemi buğuz az dahani cenab-ı sarveri. Sallallahu aleyhi ve sellem. İşe desti barkan berkat. İşe desti barkan usat. İşe desti barkan şan. Emsi bu vrayra sosman yi nazri tal. Açmana ama. Elim aşına panayı madar. Yem şuna uçmut. Ago ilimul yekin. Yes kitabı maşi. Gago aynul yekin. Yemi panne uçho. Uçho. یہ جو پاک ہے کی مزا اس کات مزا اس کوس حضرت ابو ہریرہ رضی اللہ تعالی عنہ جو اس پاک کی مز اصحاب صفہ مز اس مکان اس کا چیز اس پراپرٹی اس ابتدائی ایام میں مزی آو ایک دو ڈب اخت یہ عالم وچت نا ایت کے مول کائت نبی سند دربار کیا چھو میلان رفاقت Yeri, dastigiri. Yuhay şu, yeli fakı giyeceğiz parayşan karan, demin şuna salın, ne biz ne şu soru ki, aşşuna ati iman bazayır ki, magar ta şu soru ki miyalan, avasa ek do daba akhet, atmaz ki aşı Ebu Hureyra, yasa hadis, münkere bayan ikaç, av yuhay Ebu Hureyra daba yat, atmaz şu hodi, ne ye, kızı, kya aşı? Kızı. Troyin patan, miyani Resulü, Khadavay. Kya sa chi zarurat barakata dastigiriya yeriya beka huzuru guzrayim khazur kamo ak z tre karan karanim boit akwo hontan katan tan akwo khazur shtabasmus khaz khazur yaad thais abu horara kya sa chu karan aras tay chu pai bus gari kun sa chu asan khon kit kun sa chu ne Az göz dastigiri yapmanı, iman göz barakata tez bani, me gusun zahkın koysi mongun. Tez barakata göz bani. Abu Hurayra farmon huzuru horetim panyas dastim barakasmaz. Or yor kora. Git kayna? Or yor kirit farmo kratsa Abu Hurayra. Trav panyasa dabasmaz. Farmo ila dabasmaz tro ekim khazır sari yim göz çip. Abu Hurayra farmo hadise sandar. فرما خذهن واجعلهن في مروادك هذا او في هذا مروحد كلها اردت ان ناخذ منه شيئا يمسات ضرورت آسي پيوان تمز تمسات ايزي امي مز ايمسات بظاهر رسول رحمت بقيد حيات بقيد بظاهر پشت فرما ابو هريره يلمي يروت يمسات مي ضرورت اس پيوان خزر کڑنچ یہ تات میں پنن سہی آسان سہی اپوسس تمن بوگرام بیوسس پانس کھوا یا بری تھس کھوان یلی من نبی رحمت دنیا مز درای ایم بچو حکمرانی کانے خلیفۃ المومنین حضرت ابوبکر صدیق رضی اللہ تعالی عنہ بوچوس ایم ڈاب مز کڑان دون ورین چ خلیفۃ المومنین حضرت ابوبکر صدیق یمن دون ورین تشس با ایم ڈاب مز یم خزر کڑان ایم پت درائے ابا بکر صدیق تے آز دنیا بچوس ایم ڈب مز خزر کڑان من وادے خزر کڑان پنن دوستن رفیقن دا آسے یمن مہمانن پانس خطر خزر روزان کڑان یوتان عمر فاروق سن بہوری تے دے خلافت سبحان اللہ کوچ ویری ہاں بہوری حضرت عمر فاروق کن ہیت ایم اس ابا بکر صدیق سب ان کوچ ویری حضوران اندس دورس مز تے میل زپانچ ویری ایم پت آو عثمانی گنی یم ایس خلافت کران کچن ورین کر خلافت حض عثمانی گنی یتن ورین عثمانی گنی زندہ ایس تیتن ورین رو دیم ایم ڈاب مز خزر خزر کڑان تی کھاوان پان سی یوت نکی فرمان پانی یس یار برادری یس نا یم تیو سو کھاوان مہمان اس یوان یم تیو سو کھاوان پان اس تیو سو یڑ بریت کھاوان یم دو عثمانی گنی گو شہید تم دو رو می ڈاب کس ڈاب یہ خزر ڈب رو افرا تفری اندر یل میں بوز عثمان گنی کور بلوایو
شہید تم نو گومی ات یرو ی ڈب یوس ڈب می کریو اتا یتمس کچ خزر است میت حضورو اکو خزر چھ حضور پر نور صلی اللہ علیہ وسلم ابو ہریرہ از دیما من وا دے خزر اچھن چھنان اچھن چھنان کی اچھن پر پیوان کی یہ چھ حضور ان دس دشت مبارکاس برکت وسط چھ کی ہی نظر بظاہر نعوذ باللہ پانس ہو بشر نہ یہ سو سید البشر یہ سو عظمت وول پیغمبر یمس رب کائنات سب برکت دست مبارکان عطا کر یت ربن فرمو وما رمیت اذ رمیت ولکن اللہ رما انا چھجو تہ می چمٹ تہ کی یہ چھج کم عقل چھ حیران گسان بظاہر کو ہم دست مبارکہ ان تیل کیا خدا دپ یہ چھچ می تیل کیا خدایا ضرورت یہ چھچ می یہ مقام سمجھن چھ واریا دشوا مقام محبوبیت حضورن از بارگاہ ذات پاک حضرت جل شانہ جل ذکرہ جل مجدہ مقام محبوبیت یہ دست مبارکہ یا دست مبارکہ تعریف کر حضرت اوکاشہ یت کی فرما گوز بھائی حدس مجھے لڑان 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 میں گوز تلوار پھوٹ کیا پھوٹ کمس حضرت چاہے نندر یہ بات کمس پھٹ تلوار اصا اتن اسلامی لشکرس من صلاحن ہند ڈیپو کی تم کڑو نو تلوار ہے امس دس سٹورس من کس امس دیو سلپ لکھت یہ تلوار تلوار پھٹ وہ کت گی ٹھارن امس اس پن تلوار اکی ست مکلے سو پھٹ پتھر پی یا مدانی جنگ من چلت در خدمت جناب سرور کت گھ اگر امس پتہ آسا اسلامی اسلامس یہ اصلاح ڈپو تو تھی گھا تتہ اس نیمن پن پن تلوار پن سوار اتم اس امہ علاوہ آسان ویپنز یہ آو تمہ دوان دوان دوران دوران چلان چلان در خدمت جناب سرور عرض کر رحمت کی نبی رحمت کی نبی تلوار حض پھٹ بہ کم سی لڑ و حضور اس ام سات خضر لور اتس مس دست مبارکس مس فرموس خز خز اوکاشا خز حاضا خز حاضا فرموس سات ہاتھ یم سی لڑ اوکاشا فرمو یتی می رٹ حضور چلو می ریتی اتس مس رٹ ات بنی تلوار یہ دست مبارک فرض دست مبارک فرض نبی رحمتن ہند دست مبارک مقام نبوت چھ یہ دست مبارکہ یت جابر بن عبداللہ بیان کران فرما یم ساتن اس حضورن ہندس ات دست مبارکہ سیت اس نہ کران مسافہ فوجد تی بیدہ بردن او ریہن ات دست مبارکہ سے آسان واریہ ٹھنڈک بیس یہ آسان مشک دار کیا اس آسان مشک دار کانہ اخرجہا فی جوفت اطارن فرماوان حضرت جابر رضی اللہ تعالیٰ عنہ اکو سے آسان بڑ یلی اتس مزے رٹان یلی کن چیز چھنا کران تھپ تم سے کن ریشم نہ ریشم ون تو تھی یلی ریشمس کران تھپ سن گزر خوش پچس پھرناو پیٹ ات انسانس دلس مز امی تراوت گسان ترت فرما یتھی اس حضور ان دست مبارکہ زن تو ریشمس کران تھپ یہ آسان امی ٹھنڈک اس کلبس تان واتان برابر بیو اس امی دست مبارکہ مز نیرا اسی خوشبو یہ خوشبو کیس آسان انہا اخرج اس اس باسان زن تو چھ حضور ان دست مبارکہ ون امس اتار سنجے امی اتری اتری مٹک مز کوڑمت اتر متھت مگر بظاہر اس نہ آسان تی کی یہ اس قدرت امس وصفی اوڑے عطا کرمت کہ ات دست مبارکہ آسان اتری خوشبو یہ پردگارا ہاؤک نا اس تہ دست مبارکہ یہ دست مبارکہ یت رب کائنات دی پن دست مبارکہ کرا کیا ربن کر اعلان ان الذین یبایعونک انما یبایعون اللہ ید اللہ فوک ایدیہم یہ نظ کر تو سی دست بیعت یہ کس سی کر دست بیعت خدا سی بظاہر کون دست مبارکہ بظاہر رسول رحمت صلی اللہ علیہ وسلم بظاہر تاجداری کائنات صلی بظاہر امام الانبیاء سن دست مبارکہ مگر ربن دب یہ یہند کی یہ مون تہ کرو خدا سندس دست مبارکہ ست بیت ید اللہ فوق ایدیہم میون اتو اس اہندس دست مبارکہ پہ یہ خدا مجسم کی
یِن کٲنٛسہِ خیال آسہِ خۄداے چھُ خۄداے چھُ جِسم اِنسان سٕنٛدۍ پٲٹھۍ علیاز بِللہ یہِ چھُ تیٚلہِ سُہ عقیٖدٕ یَتھ کُفری عقیٖدٕ چھِ أسۍ وَنان خۄداے چھُ جِسمہٕ بغٲر کِتھ کٔنۍ تھوٚو خۄدایَن پَنُن دستہِ مبارکہ یِہِنٛدِس دستہِ مبارکہَس اَنٛدَر تہِ یی نہٕ وہمہٕ گُمانَس منٛز یی نہٕ سٲنِس زوٚننَس منٛز کینٛہہ یی نہٕ سانہِ فِکرِ منٛز کینٛہہ یہِ یی نہٕ عقلہِ منٛز کینٛہہ پنٛنہِ شانہٕ مُطابِق کِتھ کٔنۍ چھُن تھوٚمُت کِتھ کٔنۍ نہٕ چھُن تھوٚمُت اَتھ معاملَس پٮ۪ٹھ گژھِ نہٕ گُفتگوٗ شنید کَرٕنۍ زیادٕ کینٛہہ تہٕ رۄبہِ کایناتَن دیُت قرار حضوٗرَن ہُنٛد دستہِ مبارکہ پَنُن یہِ ہَسا چھُ میون اَتھ پٮ۪ٹھ تُہۍ بیعت کٔرِو اَتھ دستہِ مبارکہَس پٮ۪ٹھ اَمہِ پَتہٕ کوٚرُن اعلان پٔرِو اعوذُ باللہِ لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجر ییٚمہِ ساتہٕ یِم صحابہٕ صٲب ٲسۍ نہ بیعت کَران حضوٗری پُرموٗر صلی اللہ علیہ وسلم نِس دستہِ مبارکَس پٮ۪ٹھ اَمہِ ساتہٕ ٲسۍ نبی رحمت بِہِتھ أکِس بٔڑی تھوٚد کُلوس وسیع کُلوس ببوٗل کُل اَکھ أتھۍ تَلہٕ کَنۍ ٲسۍ گۄڈَس تَلہٕ اَمہِ کِس ڈُکھ دِتھ بِہِتھ صحابہٕ صٲبَن کَرناوان دستہِ بیعت تھٲیزیو بوٗزِتھ بیعت ٲسۍ کَرناوان اِستِقامتٕچ جہادٕچ بیعت تاجداری کایِنات صلی اللہ علیہ وسلم رۄبَن کوٚر اعلان لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجر تِمن مومِنن یِمو بیعت کٔر حضوٗرِ پُرنوٗر صلی اللہ علیہ وسلم دستہِ مبارکہَس پٮ۪ٹھ اَتھ کُلِس تَلہٕ کَنہِ یِمن سارنٕے مومِنن گوٚو مہربان رٲضی گوٚوُکھ ذاتِ پاکہِ حضرتِ رٲضی رضا گٔیَکھ أتی حٲصِل ییٚلہِ یہِ بیعت کٔر کٔمۍ سٕنٛز کٕمَن ہِنٛز نبی تاجدارَن ہِنٛز بیعت کٔرٕکھ اَتھ بیعتَس چھِ اَمے وَنان بیعتِ رِدوان مرحبا کیٛاہ چھِ وَنان بیعتِ رِدوان مطلب گوٚو یِمن گوٚو رٲضی ذاتِ پاکہِ حضرتِ گژھِ نہ یَتھ جماعتَس تہِ رٲضی گژھِ نہ اَسہِ گُناہ گارَن تہِ رٲضی تھدِ وَنے گفرِزن بے یا غفار فستور امین یا ستار زدنی اعلان کوٚر یِمن گوٚو خۄداے رٲضی ییٚلہِ یِمو بیعت کٔر رسول رحمتن بیعت کیاہ کٔرٕکھ أسۍ حظ کَرو یہِ وفا أسۍ حظ نیرو نہٕ یہِ مٲدان ترٲیِتھ کینٛہہ یہِ تُہُنٛد فرمان آسہِ تَتھ پٮ۪ٹھ کَرو لَبیک پَنٕنہِ چشمہٕ کَرو یہِ قۄربان یا رسول اللہ پَنُن زُو کَرو قۄربان یُس أسۍ آمٕتۍ چھِ ہیٚتھ یور أسۍ نہ حظ نیرو توٚتانۍ یوٚتانۍ یُس تُہُنٛد فرمان آسہِ سُہ کَرو برابر عظمت والہِ رسولِ خۄداے أسۍ حظ چھِ تُہنٛدِس فرمانَس پَنُن زُو تہٕ جان وَندنہٕ پَنُن زُو تہٕ جان قۄربان کَرنہٕ خٲطرٕ تیار صحابہٕ صٲبو ییٚلہِ یہِ وفا کوٚر حضوٗرِ پُرنوٗر صلی اللہ تِم ٲسۍ پَنُن زُو یہِ کٔر یِمو بیعت اَتھ پٮ۪ٹھ کہِ أسۍ کَرو پَنُن زُو قۄربان یہِ تُہُنٛد آسہِ فرمان یِمن گوٚو رٲضی ذاتِ پاکہِ حضرتِ جلہٕ شانہٕ ہُہ جلہٕ ذِکر اِطاعت محبت عِشق یۄس اِطاعت آز أزکِس مُسلمانَس نِیَن أسۍ کیٛاہ زُو کَرو قۄربان أسۍ کیٛاہ مال کَرو قۄربان أسۍ چھِ حال وٕچھان پَنُن جُمعہ دۄہ چھُنہٕ مُسلمان سیٖرتِ نبی صلی اللہ علیہ وسلم بوزنہٕ خٲطرٕ گٲنٛٹہٕ ہٮ۪کان کٔڑِتھ نیران چھا نہ ترٛاوان دُکاندارَس یَلہٕ مُلٲزمَس نہٕ ترٛاوان دَفتَر یَلہٕ گَرٕ خانٛدار گَرِکِس خانٛدارَس نہٕ ترٛاوان گَرٕ یَلہٕ گٲنٛٹہٕ اَکھ اوس پھُٹراوُن جُمعہ دۄہ سیٖرتِ نبی صلی اللہ علیہ وسلم بوزنہٕ خٲطرٕ یَتھ سیٖرتِ نبی صلی اللہ علیہ وسلمَس مُتعلِق رۄبَن کوٚر اعلان لَقَد کانَ لَکُم فی رسول اللہ اُسواتُن تُہٕنٛدِ خٲطرٕ اگر ماڈَل چھُ اگر رہنما تۄہہِ ضوٚرَتھ چھُو زِندگی اَندَر زِندگی بَسَر کَرنہٕ خٲطرٕ تۄہہِ چھُو بہتریٖن رہنما بہتریٖن ماڈَل بہتریٖن ہسا یہِ زِندگی ہِنٛز رہنمٲیی کَرَن وول رسول رحمتَن ہِنٛز سیٖرت مبارکہ
سیرتک درس چیتن چلان برابر اکی وری ڈوڈ وری تن گھن مگر شوق ذوق چھ کی گامن اندر بالکل مفقود یہ شوق ذوق حضورن ہندس سیرت ست حضورن ہندس ذاتی وارکہ ست چاہے سو قلبی لگاو سو قلبی وابستگی گمز ون دورا اگر آسہ ہا تیل آسہ اولین فرصتس اندر یتن جوان واتان بزرگ واتان کہ جمعہ چھ جمعہ پن تقدس اخ یہ تقدس کر پامال کی مگر اس چھ قدری اس کس وفا کرو رسول رحمت سن دعوا اچھا صبح کران دعوا یا شفیع الورا لگوئے بچوس آز کران تول اہل اعتقاد اس دعوا کران زبان زبان دعوا زبان زبان دعوا زبانی دعوا گھا پریکٹیکلس اندر بدلن یل سہ جمعہ دہ آسا اذان اول بوجھت آسان مشید اندر حاضر تیل گئی یہ پریکٹیکلی دعوا اس حضورن ہن سیرت مبارکہ خوش کران یہ سیرت سانی زندگی ہند نمونہ زندگی بسر کرنے خاطر یہ بوزو اس کروا صحاب صبن ہوں وفا زو کرو قربان مال کرو قربان یہ صحاب صبنی یمن یلی وفا کر یہ اطاعت کرک یہ فرما بردی کرک حضورن ہندس فرمانس ربن کر اعلان رق لقد رضی اللہ عن المؤمنین یمن سارنی مومنن گو رضی ذات پاک حضرت جل ذکر گچنا اس تی رضی مگر کمی سویت یل وفا کرو رسول خدایس یل فرمان بربدری کروس یل جمعہ دہ سلی یمو نماز آزان اول بوزتھی یل پانچن وقتن ہز نماز کرو روش یل تقوا کرو زندگی مز حاصل یل تقواس کرو تھپ یل اسوہ حسنہ اپناو زندگی اندر تیل گچھ رضی اس تی ذات پاک حضرت نتہ سون یہ زبان زبان اس لیے یل یہ بیت گئی ون صحاب صبن ہز پندہن شتن افرادن ہز صحاب صبن ہز مجاہدین ہز بیت یہ پھیلی نبر نبر یہ کات یہ وچ مکہ کت وچ کس کات صحاب صبو کر پن زو قربان کرنے بیت حضورن ہندس دشت مبارکہ یہ کت وچ ات لگ اور یور انٹیلیجنس چلان خبر ایجنسی یمو خبر ایجنسی اسلامی کیمپس مز کیا گو آز دہس مزہ وات نئی شیش فل فور کت یل مکہ کیو قریشو بوز صحاب صب زو دن خطر تیار اک فردن کرمز بیت تجدید بیت رسول رحمتن سیت زو قربان کرن خطر جہاد بیت کرمز یمو بلو اجلاس فل فور آو اجلاس طلب کر مشاورت گئی بڑی بڑی یم روسا اس یم ات زٹ زٹ سردار قومن ہند قبیلن ہند تم آئے طلب کر ات مشاورت گسان صحاب صب ہسا زو قربان کرنے خاطر تیار کان نت کان وت کڑی ون کان نت کان صلح سمجھوت افام تفہیم تم ست کڑی اوتان اس نیم کان افام تفہیم کرنے خاطر تیار امی بیتی بیتی ردوان پیو امن پہ یہ امپیکٹ سائیکالجیکل افیکٹ سائیکالجیکل یہ گئی اتنا امپریس کہ دم زو قربان کرنے خطر درامتی امن کفن تل تھی احرام تل تھی درامتی امی خطر زو دن خطر یم نسا مانن سون کن تہ صورتس اندر اس لیے کرو کم ست کرو افام تفہیم کان نت کان چار کرو افام تفہیم وہ مشاورت چلان ات لکٹ انسان کی یم عربس مز دانائی دہر مان اثر رسوخ ول انسان یمن قیصر روم قیصر و کسرا حبشہ پادشاہ تان اس پہنچ یم صاحب ثروت صاحب دولت اس یمن اٹھ اٹھ دہ دہ نیچی اس یمن پنی نر اس یمے چھ ون یم کت سیت اس اسی عالم بدلاوان پننی امی مکوک یمے چھ ون پان ون کران مشاورت یمن اس نو تائم باسا یہ پشتوک تی آئے اور اس کرو گیرا اور دموک نہ اس نکی اوتان وہ پنچہ دہ گمت صحاب صبن ات مقامس پہ پیارا کیا اس دن نہ یم کر کیا عمرہ تو اس نیرا واپس ویل یہ دستی بیت بوز یمو مشاورت گئی کیا گئی مشاورتس مز ون تائ سپدان اس سوزو وہ پنہ طرف الچی بی تراون عثمان گنی یل تمس دپو نیر واپس امہ پتہ سوزو پنن مشیر بنت سوزو پنن الچی تور پن سفارت کار تور یم تمن سفام تفہیم کرن
اَمہِ پَتہٕ چھِ اِفامہٕ تفہیٖم خٲطرٕ ژارنہٕ اَتہِ یِوان، وۄنۍ اور چھُ سوزُن گاٹُن، اَتہِ ما چَلہِ مُڈٕ، مےٚ ہیوٗ مُڈٕ ما چَلہِ. اَتہِ چھِ سوزٕنۍ تِم یِم کَتھ کٔرِتھ یِن اورٕ، سۄ کَتھ کٔرِتھ ییٚمہِ سۭتۍ دۄنوٕنی دَرٮ۪ن آسہِ پانہٕ ؤنۍ اِفامہٕ تفہیٖمَس پٮ۪ٹھ رضامٔنٛدی. اَمہِ خٲطرٕ چھُ ژارنہٕ یِوان اَتہِ مَکیو زِٹھیو منٛز اکھ زِٹھو اکھ یَس ناو چھُ آسان سُہیل بِن عُمر، مَربا کیاہ اوس ناو، بیٚیہِ چھِ ترٛےٚ افراد، اکھ وفد آو مُقرر کرنہٕ یِم سوزن وۄنۍ یِمن کوٚت نبی رحمتن ہِنٛدِس دربارس اندر اِفامہٕ تفہیٖمٕچ کانٛہہ وَتھ کھولنہٕ خٲطرٕ، صلح کرنہٕ خٲطرٕ، کیاہ کرو کیاہ نہٕ کرو. یِم چھِ اور نیرنہٕ خٲطرٕ آسان یپٲرۍ سنٛز کران، ہُپٲرۍ چھُ اسلٲمی فوج. پنٛداہ شیٚتھ صاحب صٲب، اوترٕ بوٗزوٕ تۄہہِ حضوٗر علی صاحب صٲبن آب مۄکلیو، حضوٗرو تُل پنٕنہِ دستہِ مبارکہِ کیو اوٚنٛگجو منٛز آب، مۄکلیو آب، آب چھُنہٕ کُنی، وۄنۍ کیاہ کرن. اَتہِ چھُ حدیٖبیاہَس پٮ۪ٹھ یہِ کیوٗر، اَتھ چھُنہٕ آبہٕ پھیوٚر تہِ، یِمو چھِ یِوان اَتھ پاس کٔرِتھ یہِ لیمب تانۍ کھٲجمٕژ ہیوٚر. بیٚیہِ آیہِ درخدمتِ جِنابِ سروری، عرض کوٚرُکھ نہ حظ تہٕ رسوٗلِ خۄدایا، آبٕے مۄکلیو سورُے، یہِ تۄہہِ کَریو اَتھ پنٛدہن شیٚتن صحاب صٲبن وضوٗ کرُن، غسُل کرُن، کھٮ۪ن چٮ۪ن پکاوُن، اوٗنٛٹ چھِ سۭتۍ، یِمن اوٗنٛٹن ترٛیش دِنۍ، نہ حظ وۄنۍ کیاہ کرو ترٛیش ہِنٛز سبیٖلا یا رسول اللہ صلی اللہ علیہ وسلم. نبی رحمتو صلی اللہ علیہ وسلم فرموُکھ کینٛہہ چھُنہٕ پرواے، مےٚ دیٖتو تتھ کیٖرِس پٮ۪ٹھ ییٚتٮ۪ن تُہۍ آب چھُو، ؤنِو ؤنِو ییٚتٮ۪ن تُہۍ آب چھُو، کمہِ کیٖرِ، اتھ کیٖرِس چھُ ناو، أتھۍ کیٖرِس چھُ اصلی ناو اتہِ حدیٖبیہ، اتھ ٲسۍ ونان، اتھ کیٖرِس چھُنہٕ وۄنۍ آبٕے، خۄشک گوٚمُت آب. پٕنٛژٕ دۄہ، ژۄوُہ دۄہ، پٕنٛژٕ دۄہ گُزارٕنۍ پنٛدہن شیٚتن، یہِ کوٗتاہ آسہِ ہا قٲفلہٕ بوٚڑ. ییٚتہِ چھُ آسان جُمعہ دۄہ، پھیٚان پھیٚان چھِ آسان کران مُلٲزِم پَتہٕ شکایت، تۄہہِ نہ چھُو اَتہِ آبٕے، واٹر سَپلاے چھِ پَتہٕ آسان پَکان، اِنتِظامیہ چھُ شٔنٛگِتھ آسان، نفر ہَتَس چھُ آسان وضوٗ کَرُن، پھیٚہ پھیٚہ چھُ وۄتھان علاقَس. پنٛدہن شیٚتن صحاب صٲبن چھُ اوٗنٛٹ جانور سۭتۍ، یِمن چھُ اَسہِ چٮ۪نہٕ خٲطرٕ ترٛیش دِنۍ، پنٛدہن شیٚتن صحاب صٲبن چھُ وضوٗ کرُن پانٛژن ٹایمن، پنٛدہن شیٚتن صحاب صٲبن چھُ غسوٗل کرُن، پنٛدہن شیٚتن صحاب صٲبن چھُ رننہٕ خٲطرٕ آب ضروٗرت، یہِ کَتہِ اَنن یوٗت آب، وۄنۍ ما چھُ واٹر سپلاے پَتہٕ چلان، اَتہِ چھُ آبُک سورُس تیُتُے اکھ ناگ اکھ، یہِ ناگ چھُ گوٚمُت خۄشک. یِم آیہِ تَمی دوان تہٕ دوران در خدمتِ جِنابِ سروری، عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ آبے مۄکلیو بیٚیہِ سورُے، وۄنۍ کیاہ حظ کرو. حضرت برا بن عازب رضی اللہ تعالیٰ عنہ چھِ روایت کران، کُنا یوم الحدیبیہ اربع عشر مئۃً والحدیبیہ برًا، رسول رحمتن صلی اللہ علیہ وسلم اتھ حدیبیہ کِس مقامس پٮ۪ٹھ ییٚلہِ صحاب صٲبو یہِ شکایت کٔر، یہِ در دروارِ جِنابِ سروری کاینات صلی اللہ علیہ وسلم، حضوٗرو فرموکھ ؤلِو سا مےٚ کیٖرِس پٮ۪ٹھ سۭتۍ، ییٚلہِ اوٚتَن وٲتۍ اَمہِ کیٖرِ کِس بٔٹھِس پٮ۪ٹھ بیٖٹھ، فرموکھ آبہٕ پیالہ أنۍ تو، کیاہ أنِو، روٚٹُکھ آبہٕ پیالہٕ. ییٚلہِ یہِ آبہٕ پیالہٕ روٚٹُکھ، کٔرٕکھ کۄلکَس پَنٕنِس دَہانہِ بارکَس منٛز ترٛووُکھ کۄلکَس، کٔرٕکھ اَصٕل پٲٹھۍ، یہِ ترٛووُکھ اَتھ پیالَس منٛز واپَس، اَمہِ پیالُک آب ترٛووُکھ وۄنۍ أتھۍ کیٖرِس منٛز. آبہٕ پیالہٕ چھُ، پیالَس منٛز کوٗتاہ واتہِ آب، واتیا دٔپِو وۄنۍ مانو بوٚڑُے پَہن پیالہٕ، یہِ آسہِ ہا پایُن پیالہٕ، کوٗتاہ آسہِ ہا، وۄنۍ مانو نہٕ پٲیُن تہِ کینٛہہ، وۄنۍ مانو اَڑِ کِلوُک پیالہٕ، چھا ٹھیٖک، اَڑِ کِلوُن اَپور آسہِ ہا پیالہٕ، یہِ اَڑِ کِلوُن آب، اَتہِ چھُنہٕ لیٚکھِتھ کُنہِ جایہِ پیالہٕ، یہِ اوس پیالہٕ، پیالَس منٛز پاو وٲژا اَڑ کِلوٗ ووتا، یہِ آبہٕ پیالہٕ ترٛووُکھ کَتھ منٛز، اَتھ کیٖرِس لٔج آبَس بُبڑاے، کیاہ لٔجِس، آ کیٖرِس کھوٚت آب بٔٹھِس تام برابر، پنٛدہن شیٚتن صحاب صٲبن چھُ آبٕچ قِلت گژھان دوٗر. جلالس منٛز چھُ رسوٗلِ خۄدایس، استغراقس منٛز چھُ رسوٗلِ خۄدایس، تیٖر اکھ کوٚڑُکھ تیٖر کَمان منٛز أکِس صحاب صٲبس، فرض ہوے کہِ چھُے تالاب، اتھ چالابس لگٲے یہِ تیٖر، اتھ تالابس، ہوٚکھِس تالابس، یتھ ییٚمہِ کیرِ پٮ۪ٹھ اوس گژھان آبہٕ قطرٕ، سُہ اوس تتھ منٛز گژھان جمع، اتھ ییٚلہِ یہِ تیٖر لگووُکھ منٛز، اتھ تہِ پھُٹ آب. چھُ حضوٗرن ہِنٛز ذاتہِ بابا، نبی رحمتن ہِنٛز سیٖرتِ طیبہ، حضوٗرن ہِنٛدۍ کمالات. یُس ژےٚ دوٗر روٗتھن وقتہٕ کہِ مُسلمان، وقتہٕ کہِ نوجوان، رِشتہٕ کر تعلُق کر اُستوار، رِشتہٕ کر قٲیِم حضوٗرن ہِنٛدِس ذاتہِ بابرکتس سۭتۍ، پتہٕ وٕچھ نبی سٕنٛدۍ دربار کیاہ چھُ میلان. رۄب کرنی، رۄب کرنی فہمہِ سلیٖم عطا. مولا علی نا
Fatih.